سٲنۍ کٔشیٖر چھِ آز تَتھ موقعَس پٮ۪ٹھ وٲژمٕژ یَتھ پٮ۪ٹھ أسۍ یہِ ہٮ۪کو ؤنِتھ زِ کٔشیٖر چھِ پوٗرٕ پٲٹھۍ برباد. اور وٕنکیٚس اَگر أسۍ وٕچھو کارَن سٲنۍ نوجوان یۄس نسل چھِ سۄ چھِ پوٗرٕ پٲٹھۍ تباہ گٔمٕژ. چاہے ڈرٛگسٕچ کَتھ کَرو چاہے باقٕیَن بدکِردٲرین ہٕنٛز کَتھ کَرو. آز چھِ تِم کامہِ سٲنِس سماجَس منٛز گژھان یَتھ منٛز اَکھ اِنسان یا سٲنِس حضوٗر پاک صلی اللہ علیہ وسلم سُہ تکلیٖف آسہِ واتان. اور آز چھِ اَسہِ سۭتۍ کَتھ کَرنہٕ خٲطرٕ موٗجوٗد یِہُنٛد زَن أسۍ ہر صُبح تۄہہِ تام تِلاوت چھِ واتناوان حافِظ عادِل صدیٖقی صٲب. یِمن سۭتۍ کَرو أسۍ کَتھ تہٕ یِمن سۭتۍ یَژھو زانُن کہِ یُس زَن وٕنکیٚس یہِ ماحول بَنیومُت چھُ آخر کار ییٚمِس آلریڈی سٲنۍ پرٛافِٹ محمد صلی اللہ علیہ وسلمو 1450 ؤری برونٛٹھ پرٛڈِکشَن چھِ کٔرمٕژ کہِ آز چھا سُہ دور باسان تُہۍ کہِ یہِ چھُ ٲخری دور چلان؟ اَسلام علیکُم عادِل صٲب. وعلیکُم السلام. گۄڈٕنیٚتھ چھُس تۄہہِ شُکرِیہ ادا کران زِ کٔشیٖر ہِنٛدۍ نوجوانن ہِنٛدۍ خٲطرٕ دِتوٗ تۄہہِ تھوڑا بہت وقت. عادِل صٲب میون سیوٚد اکھ سوال چھُ یِم زَن وٕنکیٚس سُچویشن کٔشیٖر ہِنٛز بَنیمٕژ چھِ سانہِ بیٚنہِ تباہ ڈرٛگسَس اَندَر کَم سے کَم 2.5 to 3 lakh سانہِ بیٚنہِ یُس زَن ریٖسنٛٹلی رِسٔرٕچ گوٚو کَم سے کَم نِیَرلی 40 to 45 lakh سٲنۍ نوجوان یِم زَن پوٗرٕ پٲٹھۍ سموکِنٛگ کرٛونِک سموکَر یا باقٕے غلط غلط کامٮ۪ن منٛز مُبتلا چھِ. گۄڈنٮ۪تھ ؤنۍتو اَسہِ تُہۍ کیٛاہ چھُ تۄہہِ باسان کہِ ساروی کھۄتہٕ بوٚڑ بارٕ کارَن کیٛاہ چھُ؟ السلام علیکُم ورحمتہ اللہ وبرکاتہ. گۄڈنٮ۪تھ چھُ اللہ تعالیٰ سُنٛد فضل کرم احسان ییٚمِس با ایمان بنٲے بے شُمار دروٗد السلام برزاتِ رسول کریٖم صلی اللہ علیہ وسلم یِہنٛدِس مُبارک مُقدس مُطہر پاک ذاتِ اقدسس پٮ۪ٹھ. بے شک یِم تُہۍ کَتھ کٔرِو یی چھِ کٔشیٖرِ ہِنٛز حالت. اکثر جوان طبقہٕ چھُ ڈرٛگس منٛز اور جوان کورِ چھِ ڈرٛگس منٛز. حالانٛکہِ کینٛہہ جوان چھِ اہل اللہ تہٕ اور کورٮ۪ن منٛز تہِ چھِ ماشاء اللہ پردٕ واجنہِ تہِ چھِ راتَس خۄدایَس کھوژان واجنہِ تہِ چھِ. لیکِن یہِ کَدُک کَش اَسہِ اورٕ تہٕ بہٕ چھُس سَمجھان گۄڈنیُک ذِمہٕ دار چھُ اَتھ مول موج. گۄڈٕ پٮ۪ٹھٕے اگر بَچَس گژھِ اگر تۄہہِ یاد آسہِ برونٛٹھ اوس سُہ بَچہٕ ہاوان وَدُن بِلکُل موج ٲس تٔمِس دۄد چاوناوان چاوناوان ژھۄپہٕ کَرنہٕ وِزِ تہٕ اللہ اللہ گوٗر گوٗر بوزناوان نہ اللہ اللہ. ییٚلہِ پَتہٕ سُہ بَچہٕ اوس بوٚڑ بوٚڑ گژھان سُہ تہِ اوس گۄڈٕنیٚتھ کَران اللہ اللہ. پَتہٕ اوس آسان دانہِ چھۄمبان سُہ اوس تَتہِ آسان کَران اللہ اللہ ٲری کَش کَران تہٕ اللہ اللہ. آز ییٚلہِ مٲلۍ ماجی گۄڈٕنیٚتھٕے شُرِس تھی فِلمہٕ وٕچھ گۄڈٕنیٚتھٕے تٔمِس رِکاڈ ترٲیِکھ کَنَن منٛز ییٚلہِ مٲلی گوٚبرَس منٛز ژٔٹۍ مےٚ سِگریٹ ڈٔبۍ أنِتھ ییٚلہِ مٲلی ووٚن پَنٕنہِ گرواجنہِ گوٚبرَس اَن شانتر سِگریٹ کٔرِتھ اکھ دور چھُ واتان مٲلۍ پوٚتُر چھُ یِکوٹے شراب تہِ چٮ۪وان. گۄڈنیُک ذِمہٕ دار چھُ مول موج. یوٚتانۍ نہٕ مول موج کَنٹرول گژھن وۄنۍ دٔپِو تُہۍ پرٛٮ۪تھ کانٛہہ مول موج چھُنہٕ دیٖندار کینٛہہ تِم کِتھ کٲٹھۍ کَرن تربیت؟ اَتھ وَنہٕ بہٕ جواب. نمبر اکھ اگر مول چھُ کُنہِ ڈرٛگَس منٛز مُبتلا سِگریٹ بہرحال یہِ نشہ ہے تموک بہٕ چھُس دَپان پہلا کٲم آپ یہِ کَرو جب بَچہ پیدا ہو گیا بَس آپ چھُپاو. چٲنِس بَچَس گژھِ نہٕ 30 ؤرۍ یَن لَگٕنۍ پَے میون مول چھُ اَسہِ سِگریٹ تہٕ زو اوسمُت چٮ۪وان. ییٚلہِ وۄنۍ ژےٚ چوٚوُن چھُنہٕ کینٛہہ بہٕ چھُس دَپان ییٚلہِ وۄنۍ ژےٚ نَشے کھوٚتُے ژےٚ باسے مےٚ گژھِ وۄنۍ بکوچے ییٚمہِ وَرٲے خراب. ژٕ گژھ لیٹرِن منٛز ژٕ گژھ کُنہِ چھُپہِ جگہَس بَچَس مہ ہاو پَنُن نَشہٕ کینٛہہ. نمبر زٕ ییٚلہِ نہٕ ژٕ پانہٕ چھُکھ زانن وول اَتھ چھُ دوٚیِم وجہ. ژٕ سوزُن یہِ کٲنٛسہِ حٲفِظ صٲبَس نِش ژٕ سوزُن کٲنٛسہِ مولوی صٲبَس نِش یُس أمِس رۄبہٕ سُنٛد تہٕ رسولی کٔریٖمَن ہُنٛد تعارُف کَرنایہِ. کَم اَز کَم اَکھ مول یی پَگاہ گۄناہ گار قیامتَس منٛز سُہ وَنہِ رۄبَس بہٕ چھُس گۄناہ گار. مےٚ چھُ باسان اُمید رۄبہٕ سٕنٛدِس رحمتَس پٮ۪ٹھ رۄب دَپٮ۪س چلو ژٕ ہٮ۪کَتھ بہٕ یَلہٕ ترٲوِتھ اولادا مہ کانٛہہ سُدرون اہن حظ رۄبہ حٲفِظ بَنومُت اولاد. مےٚ باسان رۄب بخشہِ تٔمۍ سٕنٛدۍ برکت أمِس تہِ. ییٚلہِ وۄنۍ مول تہِ اوس اَن پَڑھ تہٕ گۄناہ گار گوٚبرَن تہِ چھَنہٕ قۄرانٕچ تعلیٖم دِژمٕژ اور مُجے لگتا ہے اس کو اللہ نے چھوڑے گا. اگر یہِ پانہٕ چھُ اَن پَڑھ نشیلی چھُ بہٕ چھُس دَپان کَم اَز کَم گوٚبرَس چھِ أمِس تِمن سۭتۍ تعارُف تِمن سۭتۍ دوستی تھاوٕنۍ تِمن نِش سوزُن تِہنٛدِس تربیتس منٛز تھاوُن یِم أمِس اللہ تعالیٰ سُنٛد رسول کریٖم صلی اللہ علیہ وسلم تعارُف کرنٲے. فی گام چھِ آز مکتب چلان آز ہیٚکہِ نہٕ کٕہٕنۍ ؤنِتھ کہِ اَسہِ نہ چھُ مکتبٕے. ییٚلہِ ژےٚ سکوٗل سوٗزتن 7 ghanta صُبحن تُلتھٮ۪ن سہرس کَن زٲلتھس تۭرِ دِگرٕ پَتہٕ سوٗزِہن 1.5 ghanta قۄرانہِ پاک ہیٚچھنہٕ. تَتہِ چھُ زَن مَلکُن مۄتھ پان ہاوان درسگاہس منٛز تَتہِ چھُ أمِس زَن موتھ یِوان سکوٗل پرنوُن ہور چھُس نہٕ کیٚنٛہہ. بہرحال اَسہِ کیاہ کَرن اللہ تعالیٰ چھُ دیٖن تھاوُن زِندٕ. دیٖن مِٹنہِ اِنشاء اللہ کیٚنٛہہ ہول نہ دِ ارسل رسول بِل ہُدا دیٖن الحق دیٖن کُلی تمام دیٖنن پٮ۪ٹھ روزِ غٲلِب دیٖن دیٖن چلے گا. البتہ وۄنۍ چھِ ییٖژ ہن أسۍ اگر دیٖنَس خدمت کرو
اسہ میلہِ نجات دینس کوٚر نہٕ عزت رۄبس چھُ دیٖن پکناوُن پتہٕ باسیٚکھ شرابہِ أسۍ چھِ شراب دیٖن نہ چلے گا چرسن باسیٚو أسۍ چھِ شرس دیٖن نہ چلے گا نہیں انشاء اللہ دیٖن زندہ رہے گا لیکن ییٖژ ہن چھُ بہٕ چھُس دپان کم از کم ؤتھِو قیامتس منٛز رسولِ کریٖمس ہیٚکِو دیٖدار کٔرِتھ اللہ تعالیٰ ہس ہیٚکہِ بُتھ دِتھ یا تہٕ گوٚو مرُن آسہِ ہا نہٕ قبر آسہِ ہا اپُز جنت آسہِ ہا اپُز جن ٲسۍ دپان یہِ گوٚژھ گژھِ دِ مگر جنت جہنم چھُ پانومُت چشمو سۭتۍ وٕچھمُت رسولِ کریٖم صلی اللہ علیہ وسلم گۄڈنِچ ذمہٕ دٲری چھِ مٲلِس ماجہِ بچن چھُ درس گوٚو گۄڈنیُک موجہِ ہِنٛز کھۄنہِ مول چھُ تٔمۍ استاد تٔمۍ درس گوٚوُکھ اور دوٚیِم استاد چھُ أمِس سکوٗلس منٛز ٹیٖچر بہٕ چھُس دپان سکوٗل وٲلۍ تہِ چھِ امیِکۍ ذِمہٕ دار کُلُکُم را و کُلُکُم مسولن الرٲدی ییٚمِس ماتحت تہٕ یُس چھُ سُہ چھُ تَمیُک ذِمہٕ دار گۄڈنیُک ذِمہٕ دار مول موج تمہِ پتہٕ ذِمہٕ دار سکوٗلن ہٕنٛدۍ ٹیٖچر بہٕ چھُس دپان سکوٗلن منٛز چھُ ٹیٖچر أڑۍ تِم چھِ اہل اللہ ؤلی خۄدا اجہِ میڈم نہ حظ رۄب سٕنٛز ٹاچھِ مگر أڑۍ خبر تِمن کیاہ لِبرل ذہنہٕ خبر یژھان کیاہ تِم یتھ قومس سۭتۍ کرُن یہِ چھا ضروٗری دگہ بٲزی کرٕنۍ بہٕ چھُس دپان ٹیٖچر گوٚژھ گۄڈٕ یاد تھاوُن ٹیٖچر اوس پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم یِہوے کِردار اگر یِم زٕ چیٖز گژھن مول موج ٹیٖچر گژھِ کنٹرول اور ترٛیِم چیٖز یۄس کمپٔنی چھِ بچن لگان بیڈ کمپٔنی دوستان بس تربوٗزے تربوٗزے کوٚر دیکھ رنٛگ پٲٹھۍ پنٕنِس گوبرس پٮ۪ٹھ اگر واچہِ تھاوُن یہِ کٕمن سۭتۍ چھُ پکان وۄتھان بیہوان بس یہِ گٔے کمپٔنی بنٛد کرُن بچہٕ ترٛٲوہُن تِمن سۭتۍ تہٕ یِم ٲسۍ نٮ۪مازِ دِنۍ أمِس قۄران پرنٲے مےٚ چھُ باسان قومس منٛز یہِ سُدھار عادل صٲب اہم حالی منٛز یُس مفتی نذیٖر قاسمی صٲبو بیان کوٚر تۄہہِ تہِ اوسوٕ تتھ بارس منٛز بیان کوٚرمُت کہِ حضوٗر پاک صلی اللہ علیہ وسلم وٕچھ أکۍ نوجوانن پنٕنِس خوابس منٛز یتھ منٛز تِمو وٕچھ کہِ روزِ اقدس منٛز ٲسۍ حضوٗر پاک صلی اللہ علیہ وسلم واریاہ پریشان تۄہہِ کیاہ چھُ باسان کہِ مین کارن کیاہ چھُ کیاہ پزِ نوجوانن کرُن تِکیازِ یِم زن أزکِس دورس منٛز حضوٗر پاک صلی اللہ علیہ وسلم سۭتۍ دگہ آسان کران یا سانہِ بیٚنہِ یا سانہِ ماجہِ یا سانہِ نوجوان حضوٗر پاک صلی اللہ علیہ وسلم یِہنٛدِ خٲطرٕ یہِ اُمت آیہِ بناونہٕ یِہنٛدِ خٲطرٕ کاینات آیہِ بناونہٕ یِہنٛدِ خٲطرٕ یہِ سورُے دُنیا آو بناونہٕ حالانٛکہِ تِم قہر تہِ چھِ اللہ تعالیٰ سٕنٛدِ اسہِ برونٛہہ کَنہِ واضح کٔرِتھ کِتابن منٛز احادیٖثن منٛز یِم زن اسہِ برونٛٹھ قوم آیہِ تِمن سۭتۍ کُس عذاب کوٚر خۄدایَن لیکِن وُنیُک تام اگر یہِ اُمت بٔچِتھ چھِ کران چھِ حضوٗر پاک صلی اللہ علیہ وسلم سُنٛد دۄیہِ خٲر اتھ بارس منٛز کیاہ چھُو تُہۍ یژھان وَنُن کہِ تِم کٕم چیٖز چھِ ییٚمہِ سۭتۍ حضوٗر پاک صلی اللہ علیہ وسلم یُس مفتی نذیٖر قاسمی صٲبو پَنٕنِس بیانس منٛز ووٚن کہِ نوجوان سمکھیو تِمو تۄہہِ تہِ کوٚروٕ تَتھ بارس منٛز ذِکِر تۄہہِ کیاہ چھُ باسان کہِ کیاہ پَزِ نوجوانس کرُن ییٚمہِ سۭتۍ سُہ حضوٗر پاک صلی اللہ علیہ وسلم اگر وۄنۍ دۄنٛکھٕ کوٚرُن تہِ اگر وۄنۍ دگا دیُتنَس تہِ اگر وۄنۍ حضوٗر پاک صلی اللہ علیہ وسلم چیلینج کوٚرُن تہِ بہٕ ہسا ٲسۍ نژان سڑکہِ پٮ۪ٹھ بہٕ چھُس ڈرٛگ کران بہٕ چھُس شراب چٮ۪وان سُہ ہیٚکُتھ نہٕ کٔرِتھ کِہیٖنۍ نعوذ باللہ من ذالک تِمن نوجوانن کیاہ پَزِ کرُن ضروٗری بات چھِ نبی اکرم صلی اللہ علیہ وسلمس سۭتۍ چھُ وٕنکیٚس گلین گلین کوچن کوچن گرس گرس تہٕ فرد فرد دگہ بٲزی پٮ۪ٹھ بہٕ چھُس دپان سُے جوان چے شراب ییٚمِس نہٕ طایفُک سفر آسہِ یاد سُے جوان چے شراب ییٚمِس نہٕ یہِ تہِ آسہِ یاد نبی صٲبو چھُ کنہِ گٔنمٕژ شِکمہِ مُبارکس ییٚلہِ کہِ زن یژھان پہاڑ بنہِ ہن سون بہرحال دگہ کوٚر اسہِ صحابہٕ صٲبن سۭتۍ اہلِ بیتن سۭتۍ نبی یس سۭتۍ کوٚر اسہِ دگہ دگہ بٲزی پٮ۪ٹھ چھِ أسۍ بے شک چھُ نبی صٲبس تکلیف واتان کیازِ تِمن آسہِ نہ یاد پیٚوان حضرت حُسینس کیاہ کربلاہس منٛز کرنہٕ تِہنٛدۍ فاقہٕ پیٚن نہ یاد وۄنۍ وہی حُسین ہے جس نے کربلا کہِ میدان میں زیرِ خنجر بھی سجدنٕے چھوڑا جوانس چھُ آز وٕچھُن آب گیٖزر چھُ گرٕ پتہٕ گرٕ حمام چھُ گرٕ پتہٕ گرٕ ییٚلہِ نہٕ أسۍ صُبحن ہیٚکہِ پٔتِتھ یہِ چھُ دگہ بٲزی نبیس سۭتۍ یہِ چھُ کربلا کِس مٲدانس سۭتۍ دگہ بٲزی کران یہِ چھُ تِمن ابو بکر صدیٖق صحابہٕ صٲب ابو بکر کہِ علف سے لے کر حضرت علی کہِ یاد تک سارے صحابہ کو دگہ دھوکھا دے رہا ہے اور بالخصوٗص کٔشیٖرِ منٛز یِم اولیاء کرام بُزرگانہِ دیٖنَس سَتھ ہَتھ سادات جا بجا چھِ یہِ چھُ دھوکہٕ کران شیخ العالمس سۭتۍ رحمت اللہ علیہ یہِ چھُ دھوکہٕ کران امیٖر کبیٖرس سۭتۍ مگر بہٕ چھُس دپان آ اگر أمِس وۄنۍ غلطی گٔے احساس گژھیٚس دَپ بہٕ حظ یَس سُدرُن بہٕ کران نبی یَس سۭتۍ صلح وفا توبُک دروازٕ ما چھُ بنٛد توبُک دروازٕ چھُ یَلہٕ گۄناہ چھُنہٕ کرُن کینٛہہ بہٕ چھُس دپان جوان اگر ژےٚ گوٚمُت چھُے گۄناہ آسمان زٔمیٖن پہاڑ سمندر برو گۄناہ تہہ بہ تہہ رۄب سُنٛد دروازٕ چھُ توٚتانۍ یَلہٕ یوٚتانۍ نہٕ مغرب کہِ طرفہٕ آفتاب کھسہِ کینٛہہ بہٕ چھُس دَپان بس ژٕ یہِ رۄبس کُن ژٕ کر صلح سُہ چھُ اکھ دربار رۄب سُنٛد سُہ چھُ اکھ دربار نبی سُنٛد ییٚتہِ نہٕ خٲلی چھُ نیران کانٛہہ أمۍ اوس فراز ونان محبت کر سکتے ہو تہٕ خۄدا رسول سے کرو فراز ان مٹی کے کھلونو سے وفا نہیں ملتی بہٕ چھُس دپان جوانن دروازٕ گوٚو نہٕ وُنہِ بنٛد کینٛہہ توبُک دروازٕ چھُ یَلہٕ آپ آجاو اللہ کہِ دروازے پٮ۪ٹھ تُہۍ وٕچھو اللہ تعالیٰ سُنٛد دروازٕ میلہِ نہٕ زانٛہہ تہِ بنٛد کینٛہہ بس توبہ ہے توبہ دگہ بٲزی چھِ گژھان صرف چھُ اکھ چیٖز توبہٕ اور بہٕ چھُس علمایی کرامن درخاست کران طالبہِ علم بہٕ چھُس نہٕ عالم تہِ کینٛہہ حافظ چھُس بہٕ عالم چھُس نہٕ کینٛہہ علمایی کرامن اکھ گۄناہ گار فقیٖر سمجھِتھ اور واریاہ زٔمیٖنس منٛز زٔمیٖنس پٮ۪ٹھ پیوٚمُت البتہ اُمتی چھُس نبی سُنٛد
بہ چھس دپان آز ترٲیو تُہۍ مسٲیل الگ یمو سۭتۍ فتنہٕ وۄتھن اکھ چیز دیو ممبرن پیٹھ درس اکھ اور علماء حق روز ہمیشہ درس دیوان ییلہِ تم ٹکر تہِ چھِ عقیدن پیٹھ دِوان تم چھِ نِوان حدودن اندر اندر کفرک فتوا مہ دِیو کینٛہہ گمراہی ہند فتوا مہ دِیو کینٛہہ اکھ چیز کٔرِو ؤنکیٚس یِہُنٛد جوان طبقہٕ یِہنٛدین توبس کُن یِمن کٔرِو رب سُنٛد تعارُف نبی سُنٛد تعارُف یہِ چھُ اصل چیز عادل صٲب مختصرن زانو تُہۍ کہِ تُہُنٛد وقت تہِ چھُ آسان واریاہ قۭمتی نٔو چیز گٔے کٔشیٖرِ منٛز بوے چھُ بٲے سُنٛد قتل کران ریپ کیس چھِ دۄہ کھۄتہٕ دۄہ بڑان اگر أسۍ وٕچھو پٔتمہِ 2002 پٮ۪ٹھ وٕنیُک تام کم سے کم 70-80 کیس گٔے یتھ یِتھ کٔشیٖرِ منٛز یتھ منٛز اسہِ وٕچھ کہِ اکھ نوجوان بوے چھُ بیٚکِس نوجوان بٲے سُنٛد قتل کران اکھ نیچوٗ چھُ أکِس ماجہِ ہُنٛد قتل کران ریپ کیسز چھِ دۄہ کھۄتہٕ دۄہ بڑان تۄہہِ چھا باسان کہِ یِم چیٖز تہِ چھِ تِم ییٚمہِ سۭتۍ وٕنیُک تام اکھ یتھ کٔشیٖرِ اکھ بوٚڑ بار مطلب دک چھُ ووتمُت بالکل بالکل کٔشیٖر چھِ بالکل پتھر پیمٕژ اور لاچٲری منٛز بلکہِ بہٕ چھُسو دپان تۄہہِ سُہ کُس جُرُم چھُنہٕ کٔشیٖرِ منٛز نہٕ کینٛہہ یتھ اُمتس منٛز بنی اسرٲیلس منٛز یُس اوس بلکہِ بہٕ چھُسو دپان اسہِ ژھُنۍ بنی اسرٲیل تہِ ترٲیِتھ اسہِ ما ووٚن پوٗرٕ بہٕ چھُس دپان اسہِ پزِ ؤنکیٚس حقوٗق اللہ حقوٗق العباد سمجاوُن رۄب سٕنٛدۍ حق رۄب سٕنٛدٮ۪ن بندن ہٕنٛدۍ حق قتل اللہ تعالیٰ دِن نجات أکِس شخصس آسہِ قیامتس منٛز ڈیکس پٮ۪ٹھ لیکھِتھ آ اسمِ رحمت اللہ تمیُک معنے گوٚو یہِ شخص چھُ رۄب سٕنٛدِ رحمتہٕ نِش نااُمید گوٚمُت سُہ کُس آسہِ ییٚمہِ قتلس منٛز صرف سپوٹ آسہِ کوٚرمُت بہٕ چھُس دپان ییٚمہِ قتل آسہِ کوٚرمُت استغفر اللہ اور بہٕ چھُس دپان یہِ تہِ چھُ رۄبس نِش دوٗری علمس نِش دوٗری ییٚمہِ قۄران آسہِ پوٚرمُت ییٚمہِ حدیث آسہِ پوٚرمُت ییٚمِس نبی سٕنٛز سیرت آسہِ بٕتھِ کٔنۍ اور صحابہ صٲبن ہُنٛد سُہ تڑپُن أکِس اکھ خٲطرٕ تِم ٲسۍ ژونٛگ ژھیوراوان مہمانس ٲسۍ کھیاوناوان بہٕ ٲسۍ پھاکہٕ بیٚہوان پھیٚن ٲسۍ کران تریشہِ باپتھ بیٚیِس ٲسۍ تریش چاوناوان بہٕ چھُس دپان ییٚلہِ سا صحابہ صٲبن ہٕنٛدۍ واقعات یِن وننہٕ ہمدردی ہِنٛدۍ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدۍ ہمدردی ہِنٛدۍ واقعات یِن وننہٕ مےٚ چھُنہٕ باسان اُمت گژھِ یہِ مگر اتھ چھُ بوٚڑ ریٖزن یِہے أسۍ چھِ دیٖن نِش دوٗر اسہِ چھنہٕ دیٖنٕچ اہمیتٕے بہٕ چھُس دپان ؤنکیٚس چھُ زیادٕ ضروٗری قۄرانُک تہٕ سُنتُک حدیٖثن ہُنٛد تعارُف اور صحابہ صٲبن ہٕنٛز سیٖرت اہلِ بیتن ہٕنٛز سیٖرت لُکن بوزناوٕنۍ تاکہِ یہِ گژھِ ہا بنٛد یِم جُرُم چھُ قتلہٕ بٲزی شراب یہِ دۄکھ غوبت ستاوُن أکِس یہِ گژھِ ہا بنٛد حقوٗق عباد گژھِ اسہِ لُکن وَنٕنۍ بَڑٕ وضاحت سان بہرحال یہِ تہِ چھِ دیٖنٕچ دوٗری اور یہِ واتہِ توٗرۍ کہِ سۄے تربیتس پٮ۪ٹھ یِم اَسہِ سۭتۍ حافظ عادل صدیقی صٲب یِم زَن اَسہِ موٗجوٗد چھِ کران تُہۍ چھِو پَتہ زِ سُچویشن حالانٛکہِ ہر دۄہ چھِ أسۍ تۄہہِ تانۍ زٕ ترٛےٚ تِم سٹوری واتان یَتھ منٛز یُس أسۍ کرٛایمَس رِلیٹِڈ کٲم چھِ کران پٔتِم 7 ؤری وٲتۍ اَسہِ لگاتار کٔشیٖرِ ہُنٛد سُہ سایڈ تُہۍ ہاوان ییٚمہِ سۭتۍ تُہۍ صاف طور یہِ سَمجھ تٔرۍ کہِ کٔشیٖر کَتھ کگارَس پٮ۪ٹھ وٲژمٕژ چھِ اور نوجوان طبقہٕ چھُ ساروی کھۄتہٕ زیادٕ اِنوالو تَتھ منٛز اور اَسہِ زون آز کہِ ضروٗری چھُ تاکہِ یِم تہِ زَن أسۍ چھِ وٕچھان حالانٛکہِ حدٕ کھۄتہٕ زیادٕ کوٚمیٚنٛٹٕس چھِ ویٖڈیوَن پٮ۪ٹھ یِوان لیکِن ضروٗری چھِ کہِ یہِ زِ عادل صٲبَس سۭتۍ اَسہِ کَتھ باتھ کٔر کہِ کارَن کیٛاہ چھُ اِسلام کیٛاہ چھُ وَنان دیٖن کیٛاہ چھُ وَنان کَمہِ سۭتۍ ہٮ۪کو یِم چیٖز دوٗر کٔرِتھ تِکیٛازِ کٔشیٖرِ منٛز یی ہا سُہ بہار واپَس کٔشیٖرِ منٛز یی ہان تِم نوجوان واپَس تَتھ لٲنہِ پٮ۪ٹھ حضوٗر پاک صلی اللہ علیہ وسلم سۭتۍ کَرٕ ہن تِتھَے کٲٹھۍ محبت یہِ حضوٗر پاک صلی اللہ علیہ وسلمَن یَتھ اُمت خٲطرٕ کوٚرمُت چھُ سُہ دور یِمو زَن پوٚرمُت آسہِ یِمو زَن وٕچھمُت آسہِ یِمو زَن کِتاب آسَن پٔرمٕتۍ احادیٖث آسَن پٔرمٕتۍ یِمو زَن حضوٗر پاک صلی اللہ علیہ وسلم سٕنٛز سیٖرت آسہِ پٔرمٕژ تِمَن آسہِ پَتہ زِ حضوٗر پاک صلی اللہ علیہ وسلمو کیٛاہ کیٛاہ چھُ ییٚمہِ اُمت خٲطرٕ کوٚرمُت اور أسۍ چھِ اُمید کَران کہِ تُہۍ کٔرِو یہِ زیادٕ کھۄتہٕ زیادٕ ویٖڈیو شِیر کَرنُک مقصد چھُ یِتُے زِ کٔشیٖرِ ہِنٛدِس ہر أکِس فردَس تانۍ واتہِ چاہے سۄ سٲنۍ بیٚنہِ چھِ چاہے سۄ سون موج چھِ چاہے سُہ سون بوے چھُ یا چاہے سُہ کانٛہہ بُزرگ چھُ تِکیٛازِ أزِچ وقت چھُ سُہ صُبحٲے چھُ اولاد نیران شامَن چھَنہٕ مٲلِس ماجہِ پَتھٕے گَرِ یِیا واپَس کِنہٕ نہ یِیا بہرحال برونٛہہ کُن تہِ کَرو کوٗشِش اِنشاء اللہ تعالیٰ کہِ یِتھَے کٲٹھۍ یِم تہِ زَن سٲنۍ علما چھِ کٔشیٖرِ اَندَر تِمَن سۭتۍ کَتھ باتھ کَرنٕچ تاکہِ تِم تہِ وَنہَن کہِ ٲخٕر کار کیٛاہ پَزِ وٕنکیٚس کٔشیٖر کیٛاہ پَزِ کَرُن ییٚمہِ سۭتۍ أسۍ یہِ پَنٕنۍ کٔشیٖرِ ہِنٛز یہِ جَنریشَن تہِ یہِ کٔشیٖر ہٮ۪کون بَچٲیِتھ برونٛہہ کُن تہِ کَرو تۄہہِ سۭتۍ کَتھ باتھ عادل صٲب تُہُنٛد وقت دِنہٕ خٲطرٕ تُہُنٛد بہت بہت شُکرِیا جزاک اللہ جزا اللہ تعالیٰ آپ کو بھی اسلام پر دائم قائم رکھے ہمیشہ ایمان پر سلامت دائم رکھے اور اللہ پاک آپ کو جزائے خیر دے آپ دین کا کام کرتے رہو آپ تو میڈیا سے کر رہے جڑ رہے ہو میڈیا سے چھو تُہۍ جُڑِتھ اور اللہ تعالیٰ ہیٚیِو تۄہہِ بوٚڑ کٲم اِنشاء اللہ ییٚتٮ۪ن تُہۍ باقٕے نِوزٕ ٲسِو وَنان تَتٮ۪ن وۄنۍ دِنۍ معلوٗمات اور اَتھ دِتۍ اللہ تعالیٰ واریاہ اَجر باقٕے اللہ تعالیٰ تھٲیِن کٔشیٖرِ پٮ۪ٹھ ہمیشہٕ دستِ رحمت اور جوانن کٔرِنۍ ہدایت جوان کورِ ہدایت اَسہِ تہِ کٔرِنۍ ہدایت سٲری چھِ ہدایتٕکۍ محتاج
باقی جوان طبقہ اکثر ہمارا اچھا ہے، ان کے لیے اپریشیٹ ہے، اللہ پاک آپ کو سلامت رکھے جہاں بھی آپ ہو، اللہ آپ کو سلامت. آمین. السلام علیکم.